ٹاٹو بچو السلام علیکم. ایٹتھ کلاس کِس کشمیٖریس مۄکلو اسہِ راتھ پٔرِتھ. سبقس اوس ناو کۄکُر کیٛاہ چھِ ونان. آز چھِ اسہِ امِکۍ سوال کرٕنۍ. گۄڈنیُک سوال چھُس، سُلہِ صُبحٲے کیٛاہ چھُ کۄکُر لوٗکن ونان؟ دپان ییٚلہِ صُبحٲے بانٛگ چھِ دِوان کۄکُر، یہِ کیٛاہ چھُ لوٗکن ونان؟ جواب چھُ، سُہ چھُ ونان غفلت ترٛٲیِو ؤتھِو بیدار، غفلت ترٛٲیِو ؤتھِو بیدار سپدِو. لوٗکن ونان ؤتھِو نِندٕر ترٛٲیِو، ہُشار گٔژھِو. دوٚیِم سوال، کۄکُر کِتھ پٲٹھۍ چھُ گژھان کورٮ۪ن وٲرِو سۭتۍ؟ کۄکُر کِتھ کٔنۍ چھُ گژھان کۄکُر وٲرِو کورٮ۪ن سۭتۍ؟ تیٚلہِ ٲسۍ برونٛہہ وٲرِو کورِ گژھان، تِمن ٲسۍ کۄکر زٕ ترٛےٚ سۭتۍ دِوان، أتی ٲسۍ یہِ خۄش گژھان وٲری. مالٮ۪ن چھِ کورٮ۪ن رٔنِتھ کۄکُر سۭتۍ دِوان، آز چھِنہٕ دِوان کینٛہہ، یہِ چھُ ٲسۍ پرانہِ وقتہٕ دِوان کورٮ۪ن رٔنِتھ کۄکُر سۭتۍ. یِتھ پٲٹھۍ ٲسۍ کورٮ۪ن کۄکُر کورٮ۪ن وٲری سۭتۍ گژھان، دَپان یِتھٕے پٲٹھۍ اوس کۄکُر گژھان کورٮ۪ن وٲرِو سۭتۍ ییٚلہِ مالٮ۪ن ٲسِکھ دِوان رٔنِتھ. کۄکُر کیٛازِ چھِ مٔلۍ کِنۍ ژھاین تہٕ گرٛاین وٕچھان؟ کیٛازِکہِ مٔلۍ کِنۍ چھِ أمِس رَچھان، پھل کھیٚوان، ترٛیش چاوان. مٔلۍ کِنۍ چھِ أمِس رَچھان، کھیٚوان تہٕ چاوان، تَوَے چھِ کۄکُر آسان ژھاین تہٕ گرٛاین وٕچھان مٔلۍ کِنۍ. پَتہٕ چھِ یَتھ یِمَن مِصر کٔرِو یَژھنہٕ. یِم ژوٗرِم سوال، نۄشَن وٲرِو چھِ میٛانہِ سۭتی رٲضی، کَلَس خٲرات بہٕ چھُس نیران دانٛدَس، اَوَے چھُس پرٛون تصروٗف دار نیران، نِوان چھَم اَشمہٕ کام تَتہِ لول کاسان. اَتھ چھِ یَژھناوُن اَسہِ، نۄشَن ییٚلہِ بہٕ وٲرِو گَرٕ سۭتۍ گژھان چھُس، تِم چھِ مےٚ وٕچھِتھ خۄش گژھان تہٕ رٲضی روزان. گوٚو یہِ گۄڈٕکِس مِصرَس، یُس دانٛدَس نیٖرِس منٛز پَلان چھُ، سُہ چھُ میٛانیو کَلُک خٲرات کھٮ۪وان تہٕ اَدٕ زِنٛدٕ روزان. پَتہٕ چھُس ترٛیٚیِم، اَوَے چھُس ییٚلہِ کٲنٛسہِ جِن اِنسانَس رَٹان چھُ، ییٚلہِ کٲنٛسہِ جِن اِنسانَس رَٹان چھُ، جِن گوٚو دیو چھِ کٲنٛسہِ اِنسانَس رَٹان، اَدٕ چھِ مےٚ تٔمِس کوٚس دِتھ کَڑان، نَتہٕ نیرِکھ نہٕ زانٛہہ. دَپان کوٚس ییٚلہِ دِوان چھِ أمِس تصرُف دارَس، کۄکُر چھِ دِوان تصرُف دارَس، یَس یوٗتاہ طاقت آسہِ سُہ تیوٗتاہ دی. کوٚس چھِ دِوان أمِس؟ ہے أمۍ ہَسا مون کۄکُر، أمۍ ہَسا مون کَٹھ، أمۍ ہَسا منٛجہِ پاچہِ کَلہٕرۍ، أمِس چھِ دِوان کۄکُر تہٕ یہِ چھِ أمِس اَدٕ نیران. اَشمہٕ کام کِس نِوان چھَس اَشمہٕ کام تَتہِ لول کاسان. دَپان اَشمہٕ کام کِس اِنسانَس چھِ میٛانہِ سۭتۍ لول بَران، تَتہِ چھِ تٔمِس لول بَران تہٕ پَنُن حاجت چھِ کَڑان تٔمۍ سۭتۍ. ییٚلہِ اَستانَس پٮ۪ٹھ چھِ نِوان أمِس کۄکرَس، یہِ کۄکُر چھُ تَتہِ تھاوان چھِ اَستانَس منٛز، دَپان چھِ یہِ کۄکُر ہَسَے نیوٗ اَسہِ اَستانَس پٮ۪ٹھ، أمِس ہَسا ژوٚل سٲرٕے زانٛڈ زَلَتھ، أمِس ہَسا ژٔل سٲرٕے زانٛڈ تہٕ زَلَتھ، کیٛازِکہِ یہِ چھُ أمِس اَستانَس منٛز. ییٚلہِ اَشمہٕ کام کِس اَستانَس، ییٚلہِ اَشمہٕ کام کِس اَستانَس منٛز میٛانہِ سۭتۍ لول بَران تہٕ اَشمہٕ کام کِس اَستانَس منٛز چھِ میٛانہِ سۭتۍ لول بَران. کٲشِر پٲٹھۍ کۄکُر چھِ نِوان أسۍ اَتھ اَستانَس پٮ۪ٹھ، پَنُن حاجت چھِ کَڑان. بَچو، یِم لیکھزیو پنٛنہِ کاپی پٮ۪ٹھ، بیٚیہِ کٔرۍزیوکھ یاد. پَگاہ کَرو أسۍ اَتھ ترٛیٚیِم سوال. باقٕے وَسَلام.